مولوی صٲب، پریشان گوس بہٕ اوترٕ پٮ۪ٹھ، پریشٲنی ؤژھ مےٚ اوترٕ پٮ۪ٹھ۔ خبر کیٛازِ؟ ہے، پتھ کُن کٔرۍ اَسہِ کارکردوٗد، واریاہ خراب کٔرۍ اَسہِ کارکردوٗد۔ آرٹیکل اوس، سُہ تہِ پھٕٹروو۔ پانس تہِ ڈوبو پنُن پان قرضس منٛز۔ لوٗکھ گٔے ٲستی بے روزگار، تِمن تہِ کٔرۍ أسۍ بے روزگار واریاہ۔ ہندوستان ڈوبو اَسہِ اَنٛد ہتھٕے قرضس منٛز۔ بُتھِ چھِ الیکشن یِنہٕ وول۔ بہٕ چھُس سونٛچان، وۄنۍ بُتھِ کرو کیٛاہ؟ أسۍ ٲسۍ توتہِ ییٚتھی پٮ۪ٹھ روزگار چلان، مگر لوٗکھ ترٛاوَن اَسہِ ووٹ تہِ وۄنۍ کِہیٖنۍ نہٕ۔ تِکیٛازِ یِم تھٲے اَسہِ تَتھ لایقٕے ییٚلہِ نہٕ اَسہِ پَنُن پان تھوو ووٹ ترٛاوُن لایق۔ بہٕ چھُس سونٛچان، وۄنۍ کیٛاہ کَرٕ؟ اچھا۔ گوٚو یِہوے چھُ ژےٚ ٹٮ۪نشن۔ اَدٕ کیٛاہ، اَمہِ چہِ اوترٕ پٮ۪ٹھ ؤژھٕم زبردست ٹٮ۪نشن۔ ژٕ چھُکھ نادان۔ کیٛازِ؟ ژےٚ چھےٚ نہٕ مودیِن چال پتہ۔ چال چھے نہٕ ژےٚ پتہ؟ کِہیٖنۍ۔ مےٚ ٲس گۄڈٕنیتھٕے پتہ، اَسہِ آسہِ کارکردوٗد بد۔ ہے، زبردست۔ مےٚ تھٲے گۄڈٕنیتھٕے اِشارٕ کارڈ لگٲیِتھ۔ مےٚ حظ چھُ باسان، اگر ژٕ میون مانکھ، وُنہِ تہِ چھِ وقت، وُنہِ تہِ بچی عزت۔ ژٕ دِ استعفیٰ، اَسہِ بچہِ عزت، اگر ژٕ میون مانکھ۔ اے نادانہٕ، وُنہِ چھُکھ نادان۔ کیٛازِ؟ ژےٚ چھےٚ نہٕ مودیِن چال پتہ وُنہِ کینٛہہ۔ استعفیٰ گوٚو سا بہٕ دِنہٕ وول؟ ہے، بہٕ چھُس دَپان ژَپَن نوٗن۔ اَسہِ ما چھِ أسۍ تِتھۍ کارکردوٗد کٔرمٕتۍ؟ اَدٕ کٔرۍ مےٚ کارکردوٗد، ژےٚ چھےٚ ووٹَن ہٕنٛز ٹٮ۪نشن۔ اَدٕ کیٛاہ ٹٮ۪نشن؟ پگاہ چھِ بے شرم کارڈ بنٲومٕتۍ۔ اچھا۔ آ، یُتھُے ووٹِنٛگ لۄکٹٮ۪ن گٔے ساس ساس رۄپیہِ، زٕ زٕ ووٹ ہٮ۪نہٕ اورَے ہٮ۪تھ۔ اچھا۔ پَتہٕ چھِ اوٗرۍ نوٗن تیٖل دِوان پانٛژَن شٮ۪ن۔ یَپٲرۍ چھُنہٕ حظ مودی صٲب یہِ تہِ؟ کیٛاہ؟ صُبحَس چھُ اَسہِ کشمیٖر تَرُن۔ اچھا۔ تَتہِ چھِ تِمَن لوٗکَن برٛونٛہہ کَنہِ وَنُن، چھُنہٕ حظ سُہ سپیچ آسان دیُن؟ تَتہِ کیٛاہ کَرو أسۍ؟ روڈ تُلہٕ بہٕ، باتھ روٗم دِمہٕ بہٕ تَپٲرۍ سٲلِم۔ یَپٲرۍ چھُنہٕ حظ بیٛاکھ؟ کٔشیٖرِ منٛز پھٕٹرو اَسہِ آرٹیکل۔ تِم ترٛاوَن حظ ووٹ اَسہِ، تِم مانَن حظ سون؟ یہِ چھِ میٛٲنۍ کٲم، میٛٲنۍ کٲم چھِ۔ صُبحَس چھُنہٕ حظ اَسہِ گژھِ، بہٕ تہِ چھُس مگر خۄش۔ اے، مےٚ کَتہِ چھِ پَے ژٕ چھُکھ یُتھ خطرناک؟ اے، گونٛژن تھاوٕ وردی تہٕ آز یی مےٚ نیٚنٛدٕر راتَس، سۄ نیٚنٛدٕر آیی مےٚ اوترٕ پٮ۪ٹھ ٲس نہٕ مےٚ نیٚنٛدرٕے یِوان۔ مگر کَتھ ٲس وَنٕنۍ، لوٗکھ ٲسۍ وَنان، ہے، مودی چھُ یَتھ، مودی چھُ، مگر پٔزی پٲٹھۍ باسیٛو مےٚ آز، ژٕ چھُکھ کیٛاہ تام۔ ہے، آز چھُس بہٕ خۄش، دِل کوٚرتھم خۄش۔ تیٚلہِ وۄتھو۔ ژےٚ چھےٚ نہٕ میٛٲنۍ خبرٕے ٲسمٕژ، نیر شۄنٛگ آرام سان، صُبحَس دِزِ گونٛژن وَرٲے تہِ نیٖرزِ مےٚ تیٚلہِ چھُنہٕ سۭتۍ۔ ٹھیٖک، ؤتھِو تیٚلہِ، تیٚلہِ کرو أسۍ تیٲری، ہاں؟ ؤتھِو تیٚلہِ۔ پَکھ تیٚلہِ۔ مودی صاحب آگے بڑھو۔ ہم تمہارے ساتھ ہیں۔ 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 Welcome to Kashmir. السلام علیکم۔ وعلیکم السلام۔ کٔشیٖرِ ہِنٛدۍ بایو، بہنو، بُزرگو تہٕ بُجو، سٮ۪ٹھاہ شُکُر گُزار چھِ تُہٕنٛدۍ زِ تۄہہِ دِتوٕ اَسہِ یِم کارکردوٗد کرنہٕ پتہٕ تہِ یوٗتاہ پیار، مالہٕ ترٛایو، بیٚیہِ دِتِو ییٚتہِ پوش، بیٚیہِ کٔرِو یُتھ عزت۔ تہٕ بہٕ دِمہٕ نعرٕ زٕ، اَتھ دِیِو تُہۍ مےٚ سۭتۍ جواب، تَمہِ پتہٕ وۄتھِ۔ مودی صاحب آگے بڑھو۔ ہم تمہارے ساتھ ہیں۔ مودی صاحب آگے بڑھو۔ ہم تمہارے ساتھ ہیں۔ وۄنۍ چھُس بہٕ دعوت دِوان پننِس انڈرٹیکر مودی صٲبس، کیازِ کہِ تۄہہِ تہِ آسیو پَے یہِ کوٗتاہ خطرناک، کٔشیٖرِ ہِنٛدۍ لوٗکھ چھِ أمِس کھژٲنی تہٕ نیٚبرِمٮ۪ن چھَنہٕ کَتھٕے۔ وۄنۍ چھُس بہٕ دِوان دعوت پننِس انڈرٹیکر مودی صٲبس، یہِ وۄتھِن ییٚتہِ، یہِ دِیِن پننہِ مٔدٕر تہٕ میچھِ زبٲنۍ منٛز تۄہہِ برٛونٛہہ کَنہِ سپیچ۔ میرے بھائیوں اور بہنوں، میرے متروں، میرے 130 کروڑ بھارت واسیوں، میرے طرف سے سب کو نمسکار۔ نمسکار، نمسکار۔ میں سب سے یہی امید رکھوں گا کہ سب مجھے ووٹ ڈالیں اور میں ان کو اچھی خاصی نوکری دلاؤں۔ مودی صاحب آگے بڑھو۔ ہم تمہارے ساتھ ہیں۔ مودی صاحب آگے بڑھو۔ ہم تمہارے ساتھ ہیں۔ میرے بھارت واسیوں، آپ کو پتا ہی ہے میں نے کتنا مدد کیا آپ لوگوں کا۔ میرے کشمیر کے لوگوں، آپ کو پتا ہی ہوگا کہ میں نے کتنی فیسلٹیز آپ کو دی ہے۔ اور ہر مہینے 500 اور 1000 اکاؤنٹ میں ڈالتا ہوں۔ مودی صاحب آگے بڑھو۔ مودی صاحب آگے بڑھو۔ میرے کشمیر کے بھائیوں اور بہنوں، بس مجھے یہی امید ہے آپ سے کہ آپ مجھے ووٹ ڈالیں، میں آپ کو اور دلواؤں۔ میرے کشمیر کے لوگوں، مجھے پتا ہے کہ کچھ کشمیری لوگ مجھ سے ناراض ہیں، لیکن کیوں؟ میں تو سب ان کے لیے ہی کر رہا ہوں۔ جو میں نے 370 توڑ دیا ہے، وہ اسی لیے کہ جو بھی کشمیر میں پڑا ہوا زمین، اچھا اچھا زمین ہے، وہ میں اپنے قبضے اس پر لگانا چاہتا ہوں، کیونکہ اس زمین پر میں اپنا فائیو اسٹار ہوٹل بنا لوں گا، پارکیں بنا لوں گا۔ اس کے بدلے آپ کو خالی 100 روپیہ دینا ہوگا اور گھس جانا ہوگا ہوٹل میں، پارکوں میں، فری میں جانا ہوگا۔ میرے کشمیر کے لوگوں، اور بھی فیسلٹیز آپ کو میں نے دی ہے، وہ آپ کو پتہ ہی ہوگا۔ وہ ہے ای شرم کارڈ۔ سب میرے کشمیر کے بھائیوں، بنا لو ای شرم کارڈ۔ میرے بھائیوں اور بہنوں، سب جاؤ ای شرم کارڈ بنانے۔ میں یہ اعلان کرتا ہوں، ایک مہینے کے بعد سب کو ای شرم کارڈ میں 1000-1000 ڈالوں گا۔ اس کے بدلے مجھے کچھ نہیں چاہیے، خالی ایک ووٹ کی سوائے۔ مودی صاحب آگے بڑھو۔ ہم تمہارے ساتھ ہیں۔ مودی صاحب آگے بڑھو۔ ہم تمہارے ساتھ ہیں۔ السلام علیکم دوستو، امید چھِ تۄہہِ آسہِ سون ویڈیو پسند یِوان۔ ویڈیوس سۭتۍ سۭتۍ ٲس سٲنۍ یِہوٚے راے کہِ اَسہِ سۭتۍ کیٛاہ گوٚو پتھ کُن تہٕ وۄنۍ کیٛاہ چھُ اَسہِ برونٛہہ کُن کرُن۔ سٲلِم سانٮ۪ن لوٗکن چھِ یِوان وٕنکیٚنس بیکلان، یِمن چھِ یِوان پونٛسہٕ دِنہٕ، مطلب بیٚیہِ کینٛہہ دِنہٕ، چیٖز ویٖز دِنہٕ، یِم چھِ بیکلان تہٕ گژھان ووٹ ترٛاونہِ، نہ آسان پتہ ووٹ کَمہِ موٗجوٗب چھُ ترٛاوُن، سٲنۍ حقوٗق کٕم چھِ، مطلب کُس کرِ سٲنۍ حقوٗق پوٗرٕ، تہِ چھِنہٕ آسان پتہ وٕنہِ کِہیٖنۍ۔ سارنٕے آسہِ سمجھ یہِ ویڈیو کتھ مُتعلق چھِ۔ باقٕے سٲنۍ یِہوٚے اُمید کہِ سون ویڈیو اگر پسند آسہِ یِوان، یہِ کٔرۍزیو سبسکرایب، کٔرۍزیو سٲنۍ چینل۔ بیٚیہِ چھِ اَسہِ تُہٕنٛز سپورٹٕچ ضوٚرَتھ واریاہ، کہِ أسۍ چھِ وٕنہِ سکوٗل بچہِ سٲلِم یَتھ منٛز، أسۍ چھِ وٕنہِ نادان، اَسہِ چھَنہٕ تیوٗتاہ وٕنہِ تَگان کِہیٖنۍ۔ اگر اَسہِ کانٛہہ غلطی آسہِ روزان، کومنٹ سیکشنَس منٛز ٲسۍزیو پَنٕنۍ راے ضروٗر دِوان کہِ اَسہِ کُس پرابلم چھِ۔ بیٚیہِ ٲسۍزیو سٲنۍ چینل کران سبسکرایب۔